پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آج کا ہمارا موضوع ہے کلمہ کی قسمیں، جماعت پانچویں۔ پیارے بچو، اس سے پہلے ہم نے لفظ اور لفظ کی قسمیں کے بارے میں پڑھا ہے۔ آج ہمیں کلمہ کی قسمیں، یعنی کلمہ کی قسمیں کے بارے میں، یعنی کلمہ کی کتنی قسمیں ہیں؟ کلمہ کی چھ قسمیں ہیں: اسم، فعل، حرف، صفت، ضمیر، متعلق فعل۔ پیارے بچو، یعنی کلمہ کی چھ قسمیں ہیں۔ آج ہم ان چھ قسموں میں تین کے بارے میں جاننے کی کوشش کریں گے، یعنی اسم، فعل اور حرف۔ باقی تین دوسری کلاس میں سمجھنے کی کوشش کریں گے۔ پیارے بچو، اسم کس سے کہتے ہیں؟ اسم وہ کلمہ ہے جو کسی شخص، جگہ یا چیز کے نام کو ظاہر کرے، مثلاً مزمل، نگری، قلم وغیرہ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، اسم گوٚو کیٛاہ؟ اسم گوٚو سُہ کلمہٕ یُس کٲنٛسہِ شخصس یا جایہِ یا چیٖزُک ناو ظٲہِر کرِ، تَتھ چھِ وَنان اسم۔ مثال کے طور پر، تُہۍ چھِو بچہِ وٕنکیٚنَس کلاسَس منٛز، تُہٕنٛدِس کلاسَس منٛز چھُ مُزمِل، یہِ گوٚو شخص، یا یَتھ منٛز چھُ بیٛاکھ تۄہہِ کوٗر، یعنی بِسمہٕ، یہِ تہِ گوٚو اسم، یا یَتھ کلاسَس منٛز چھُ تۄہہِ بیگ چھُ، یہِ سکوٗل چھُ، یا یہِ بوٗٹھ چھُ، یا پٮ۪نسَل چھُ، یا کاپی چھُ۔ ٹاٹھیو جِگرو، یعنی کُنہِ تہِ شخصہٕ سُنٛد، کُنہِ تہِ جایہِ ہُنٛد یا کُنہِ تہِ چیٖزُک ناو ظٲہِر آسہِ، تَتھ چھِ وَنان أسۍ اسم۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان نٔگری۔ گوٚو، نٔگری چھِ جاے۔ أسۍ ہٮ۪کو ؤنِتھ نٔگری، کۄپواڑہ، ہندواڑہ، درٛۄگمُلہ، ہتمُلہ، کشمیٖر، ہندوستان۔ یعنی أسۍ ہٮ۪کو کُنہِ تہِ جایہِ ہُنٛد ؤنِتھ، یعنی کانٛہہ تہِ جاے آسہِ، کانٛہہ تہِ چیٖز آسہِ، کانٛہہ تہِ شخص آسہِ، یعنی کُنہِ تہِ جایہِ ہُنٛد یا کُنہِ تہِ چیٖزُک یا کٲنٛسہِ تہِ شخصہٕ سُنٛد ناو ظٲہِر کرِ، تَتھ چھِ وَنان ٹاٹھیو جِگرو، یعنی اسم۔ تَوَے ووٚن مےٚ، تُہۍ چھِو کلاسَس منٛز لٔڑکہٕ مُزمِل، یا تۄہہِ چھُ بِسمہٕ، یہِ تہِ گوٚو اسمٕے، یا أسۍ چھِ بسان نٔگری، نٔگری گٔے جاے، قلم، قلم گوٚو چیٖز، تۄہہِ چھُو بیگ تہِ، تۄہہِ چھُو کِتاب تہِ، تۄہہِ چھُو کاپی تہِ، یعنی چیٖز ٲسۍتن یا جاے ٲسۍتن یا کانٛہہ شخص ٲسۍتن، اَتھ چھِ أسۍ ٹاٹھیو جِگرو وَنان اسم۔ اسی طرح اس کا دوسرا ہے فعل۔ فعل سے مراد وہ کلمہ ہے جس میں کسی کام کا کرنا، ہونا زمانے کے ساتھ پایا جائے۔ مثلاً پڑھنا، لکھنا، کھیلنا، دوڑنا، چلنا وغیرہ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، فعل گوٚو سُہ کلمہٕ یَتھ منٛز کُنہِ تہِ کامہِ ہُنٛد ذِکِر آسہِ۔ اَتھ منٛز چھِ ٹاٹھیو جِگرو ترٛےٚ زمانہٕ۔ اَکھ گوٚو ماضی، حال تہٕ بیٛاکھ گوٚو مستقبل۔ سُہ وَنہٕ بہٕ تۄہہِ پَتہٕ۔ یعنی کُنہِ تہِ زمانَس سۭتۍ آسہِ کُنہِ تہِ کامہِ ہُنٛد تعلق۔ مثال کے طور پر أسۍ آسو کانٛہہ تہِ کٲم کران، یا کٲم کٔرمٕژ آسہِ، یا کٲم کران آسو، یا کٲم آسہِ کرٕنۍ، یعنی کانٛہہ تہِ کٲم، چاہے أسۍ پران آسو، چاہے پرُن تہِ چھُ کٲم، چاہے أسۍ لیکھان آسو، لیکھٕنۍ تہِ چھِ کٲم، چاہے أسۍ گِنٛدان آسو، گِنٛدُن تہِ چھُ کٲم، چاہے أسۍ ٹِک ٹِک آسو کران، ہاں، چاہے اَسہِ بیٚیہِ تہِ کینٛہہ آسہِ، کانٛہہ تہِ کٲم، اَتھ کامہِ چھِ ٹاٹھیو جِگرو وَنان فعل۔ گوٚو، أسۍ ہٮ۪کو اَمِچ، یعنی تعریٖف یِتھ پٲٹھۍ لیکھِتھ، فعل وہ کلمہ ہے جس میں کسی کام کا کرنا، ہونا زمانے کے ساتھ پایا جائے، مثلاً پڑھنا، پرُن، لکھنا، لیکھُن، کھیلنا، گِنٛدُن وغیرہ۔ اسی طرح اس کا تیسرا ہے حرف۔ حرف وہ کلمہ ہے جو اسم اور فعل کو آپس میں ملائے، مثلاً کو، کا، کی، پر وغیرہ۔ ٹاٹھیو جِگرو، حرف چھُ تَتھ کلمہٕ یُس زَن اسمس تہٕ فعلس پانہٕ ؤنۍ رلایہِ۔ مثال کے طور پر بہٕ وَنہٕ، دکان پر ملازم کام کر رہا ہے۔ بہٕ زَن وَنہٕ وۄنۍ یِتھ پٲٹھۍ، زَن لیکھٕ بہٕ، دکان پر ملازم کام کر رہا ہے۔ دکان پر، نیم پرن رلو یہِ، دکان پر ملازم کام کر رہا ہے۔ یعنی أمۍ رلو اسم تہِ تہٕ فعل تہِ پانہٕ ؤنۍ۔ سمجھ یِوان تۄہہِ؟ یِتھے پٲٹھۍ، یعنی بہٕ زن وَنہٕ وۄنۍ کتاب کا ورق پھٹ گیا، بہٕ زن لیکھٕ یَتَتھ مثال کے طور پر کتاب کا ورق پھٹ گیا، کتابہِ ہُنٛد ورق ہسا پھوٚٹ۔ کتاب کیٛاہ چھُ؟ یہِ چھُ اسم۔ کتاب کا ورق چھُنہ، کتاب کا ورق پھٹ گیا، پھٹ چھُ کٲم یَتَتھ، یعنی نیم کا ہن کیٛاہ سا رلو یہِ نیم جایہِ۔ یِتھے پٲٹھۍ یُس اسمس تہٕ فعلس پانہٕ ؤنۍ رلایہِ، یعنی کو چھُ، کا چھُ، کی چھُ، یِم چھِ تِم حرف، تِم لفظ یِم زن اسمس تہٕ فعلس پانہٕ ؤنۍ رلاوان چھِ، اتھ چھِ ونان ٹاٹھیو جگرو حرف۔ باقٕے ترٛیٚیِم اسہِ روٗدۍ صفت، ضمیٖر تہٕ مطلق فعل۔ انشاءاللہ یِم کرو أسۍ سمجھنٕچ کوٗشش بیٚکِس سبقس منٛز۔